اتھ چھُ عبدالغنی ونان، اسلام کِس گۄلابس بیٚیہِ سُے بہار ییٖنا۔ یہوے چھا شوق اسہِ انشاءاللہ؟ یہوے چھا طمع اسہِ انشاءاللہ؟ اسلام کِس گۄلابس بیٚیہِ سُے بہار ییٖنا۔ دِل منٛز چھُ اضطرابس دِل کُے قرار ییٖنا۔ ییٚمہِ تار توٚر مُسلمان، تمہِ تار کُے چھُ ارمان۔ رۄبا کر اسہِ تہِ سۄے رستگٲری عطا، سۄے کامیٲبی عطا، سۄے نصرت عطا، یۄس سانٮ۪ن اسلافن کٔرٕتھ۔ رۄبا دِ اسلامس تیُتھُے عروج، دِ مُسلمانن تیُتھُے عروج۔ رۄبا دِ مُسلمانن عزت، رۄبا دِ مُسلمانن احترام، دِ مُسلمانن اتحاد تہٕ اتفاق۔ آمین یا رب العالمین۔ ییٚمہِ تار توٚر مُسلمان، تمہِ تار کُے چھُ ارمان۔ اوٚنمُت مےٚ تتھ چھُ ایمان، اتھ بیٚیہِ سُہ تار ییٖنا۔ اوٚنمُت مےٚ تتھ چھُ ایمان، اتھ بیٚیہِ سُہ تار ییٖنا۔ اسلام کِس گۄلابس بیٚیہِ سُے بہار ییٖنا۔ اسہِ مُسلمانن ہٕنٛز حالت موجودٕ زمانس منٛز کیٛاہ؟ ہیوٚت اکثرو پنُن غم، دیٖنُک چھُ غم تِمن کم۔ دیٖن چھُنہٕ پریارٹیٖزن منٛز وٕنکیٚس، ترجیحاتن منٛز چھُنہٕ دیٖن کینٛہہ۔ اور یہِ چھُسو تۄہہِ بہٕ فیکٹ ونان، تُہۍ پتہٕ مٲنۍتو یا اسہِ چھُنہٕ ترجیحاتن منٛز دیٖن کینٛہہ۔ صحابن اوس دیٖن پریارٹیٖزن اندر، تِمن اوس ترجیحاتن اندر دیٖن۔ تِم ٲسۍ دپان، دُنیاہس ہے دُنیا، گژھ بدل کٲنٛسہِ دِ دھوکہٕ، أسۍ چھِنہٕ چٲنِس دھوکس منٛز یِنہٕ وٲلۍ، اسہِ گژھِ دُنیا آسُن، دیٖن پتہٕ ٲسۍتن یا متہٕ ٲسۍتن۔ تِمن اوس ترجیحاتن منٛز دیٖن، پریارٹیٖزن منٛز اوس دیٖن، اسہِ چھُنہٕ ترجیحاتن منٛز دیٖن کینٛہہ۔ ہیوٚت اکثرو پنُن غم، دیٖنُک چھُ غم تِمن کم۔ اوسُم دِلس مےٚ ہردم، وننس مےٚ وار ییٖنا۔ اسلام کِس گۄلابس بیٚیہِ سُے بہار ییٖنا۔ مولانا عبدالغنی رحمت اللہ ٲخرس پٮ۪ٹھ ونان، عبدالغنی ژۄپٲری سٲری کران چھِ زٲری۔ وۄنۍ چھُ اللہ تعالیٰ ہس زارٕ پار یی، اے سانہِ رۄبہٕ، پٔزۍ پیغمبر حضرت محمد رسول اللہ صلی اللہ علیہ وسلم کوٚر بیان، امہِ زوال کہِ دور پتہٕ اسلامس بیٚیہِ عروجُک دور انشاءاللہ۔ کانٛہہ خام تہٕ پۄختہٕ مکان بچہِ نہٕ روئے زمینس پٮ۪ٹھ سُہ، یوٚت نہٕ واتہِ اسلام، یوٚت نہٕ واتہِ کلمہ توحید۔ پرٛٮ۪تھ أکِس گرس منٛز گژھِ یہِ دیٖن دٲخل انشاءاللہ، چاہے سُہ گرٕ خام ٲسۍتن یا پۄختہٕ ٲسۍتن۔ بیان کوٚر محمد رسول اللہ صلی اللہ علیہ وسلم، فرمووُکھ، کانٛہہ خام تہٕ پۄختہٕ مکان بچہِ نہٕ، یوٚت نہٕ واتہِ کلمہ توحید، یوٚت نہٕ واتہِ اسلام۔ یِتھ پٲٹھۍ سلفن ہٕنٛدِس دورس منٛز اسلامس عروج دیُت رۄبِ کائناتن، یِتھے پٲٹھۍ دِ یتھ دیٖنس بیٚیہِ عروج رۄبِ کائنات۔ ؤنِو انشاءاللہ۔ عبدالغنی ژۄپٲری سٲری کران چھِ زٲری، یس نامہِ پاک چھُ بٲری، تس سون آر ییٖنا۔ یس نامہِ پاک چھُ بٲری، تس سون آر ییٖنا۔ اسلام کِس گۄلابس بیٚیہِ سُے بہار ییٖنا۔ دِل منٛز چھُ اضطرابس دِل کُے قرار ییٖنا۔ ضروٗرت چھِ ییٚمہِ کتھِ ہٕنٛز، أسۍ جُڑو یتھ پننِس دیٖنس سۭتۍ، أسۍ جوڑہون پنُن عیال یتھ دیٖنس سۭتۍ، پنٕنۍ اولاد جوڑہوکھ یتھ دیٖنس سۭتۍ۔ مہ ترٛٲیہُن یہِ پنُن دیٖن، مہ ترٛٲیِو یہِ پنٕنۍ وراثت۔ یہِ چھِ وراثت سٲنۍ، یہِ وراثت کٔرِو منتقل، یِتھ پٲٹھۍ یہِ منتقل آیہِ کران کران سٲنۍ اسلاف۔ صحابہن پٮ۪ٹھ گٔے منتقل تابعیٖنن، تِمن پٮ۪ٹھ اتباع تابعیٖنن، پتہٕ بزرگانِ دیٖنن، اولیاء کاملینن۔ یِتھے پٲٹھۍ کٔرِہُن یہِ پنٕنۍ وراثت پننٮ۪ن بچن منٛز منتقل۔ اسہِ چھِ ہُمہِ وراثتٕچ فکر، أمِس میلیا ترٛکھ کِنہٕ أمِس میلن زٕ ترٛکھ، باغ میلہِ سا، کمرٕ کٔژ میلنس۔ اصلی چھِ اسہِ ییٚمہِ وراثتٕچ فکر، ییٚمہِ خٲطرٕ گٔژھِو فکر مند۔